أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم لإيلاف قريش إيلافهم رحلة الشتاء والصيف فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف آمنت بالله صدق الله العظيم صدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاهدين والحمد لله رب العالمين اللهم صل على سيدنا محمد كل ما ذكره الذاكرون وصل على سيدنا محمد كل ما غفل عن ذكره الغافلون اللهم ارحم أمة محمد صلى الله عليه وسلم وكرم أمة محمد صلى الله عليه وسلم وفرج عن أمة محمد صلى الله عليه وسلم اللهم ارنا الحق حقا وارزقنا اتباعه وارنا الباطل باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي ربنا زدنا علما ربنا زدنا علما ربنا زدنا علما امين يا رب العالمين السلام عليكم ورحمة الله وبركاته بشوستاي ساني خير مقدم کران یت ویکلی درس قران اسمس مشو مې دوی سوري بخير او عافيت سان ان شاء الله ازوک ټاپک چھُ اسہِ سورہ قریش یُس اکھ شیم سور چھُ بٹ بفور دیٹ مےٚ اوس پٔتمہِ لٹہِ اکھ چیٖز ووٚنمُت سُہ گوٚو یہِ زِ پنٕنۍ نیکی چھُپاونس منٛز اگر اپُز تہِ پیٚیہِ ونُن سُہ گژھِ ونُن یعنی اگر تۄہہِ کانٛہہ نیکی آسہِ چھُپاوٕنۍ تَتھ منٛز اگر اَپُز تہِ پیٚیہِ وَنُن اگر آپ کو جھوٗٹ بھی بولنا پڑے تو آپ بولو سُہ اوس میون پٔرسیپشَن مگر تَمہِ پَتہٕ کوٚر مےٚ اَتھ پٮ۪ٹھ تھوڑا ڈِسکَشَن بیٚیہِ گوٚو مےٚ پانہٕ تہِ رِیَلایز زِ دِس اِز رانٛگ یہِ اوس میٛانہِ طرفہٕ اَکھ غلط سٹیٹمٮ۪نٛٹ تہٕ بہٕ چھُس یَژھان تۄہہِ سارنٕے معٲفی منٛگُن اللہ تعالیٰ یہِ مطلب دِنۍ معٲفی اَمہِ نِش اللہ تعالیٰ کٔرِنۍ معاف اَتھ نِش تہٕ بہٕ چھُس تۄہہِ تہِ وَنان زِ سُہ سٹیٹمٮ۪نٛٹ رٔٹِو نہٕ تُہۍ کینٛہہ کیٛازِکہِ سُہ اوس میٛانہِ طرفہٕ پٔرسنٔلی تہٕ ییٚمہِ وِزِ مےٚ ڈِسکَشَن کوٚر ژٕ أکِس دۄن سۭتۍ سُہ اوس مطلب تَتھ اوس نہٕ کانٛہہ بیس کِہیٖنۍ نہٕ تہٕ مطلب وَن نیگیٹِو کین ناٹ میک اَدَر پازِٹِو مطلب یورٕ چھُ اَکھ نیگیٹِو یورٕ چھُ اَکھ پازِٹِو سُہ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ سو اس لیے بہٕ چھُس تۄہہِ معٲفی منٛگان بیٚیہِ اللہ تعالیٰ کٔرِنۍ معاف تَمہِ نِش بُرٕ وَننہٕ نِش بُرٕ بوزنہٕ نِش بُرٕ وٕچھنہٕ نِش تہٕ اَکھ چیٖز گوٚو مےٚ پٔتمہِ لَٹہِ مٔشیٖدٕے وَنُن سُہ گوٚو یہِ زِ ییٚلہِ أسۍ کَتھ ٲسۍ کَران معاونٕچ معاونُک مطلب گوٚو یی زِ اٮ۪سِسٹِنٛگ اَدٲرٕس سُمال کایِنٛڈنٮ۪س تہٕ پٔتمہِ لَٹہِ گوٚو مےٚ مٔشیٖدٕے یہِ وَنُن تۄہہِ سُہ گوٚو یہِ زِ رسول پاک صلی اللہ علیہ وسلم چھِ فرماوان زِ اگر ہسا کانٛہہ تُہۍ پنٛنِس بٲیِس یعنی مُسلمان بٲیِس سٕنٛدِس مطلب اگر تٔمۍ سٕنٛز حاجت کانٛہہ پوٗرٕ کٔرِو اگر تٔمِس کُنہِ طٔریٖقُک آرام واتنٲیِو مطلب سُہ زَن آسہِ کُنہِ پرٛابلِم منٛز اگر تٔمِس آسہِ کانٛہہ پرٛابلِم اگر کٲنٛسہِ تٔمِس مُسلمان بوے یا مُسلمان بیٚنہِ آسہِ اگر تٔمِس آسہِ کینٛہہ پرٛابلِم پَتہٕ اگر تُہۍ کٔرِو تَتھ منٛز اِنٹَروِن اگر تُہۍ کٔرِو تٔمِس ہیٚلٕپ تَمہِ ساتہٕ اللہ تعالیٰ کیٛاہ کَرِ روزِ جزاہَس منٛز یعنی قیامتٕکۍ دۄہ کَرِ اللہ تعالیٰ تۄہہِ ہیٚلٕپ یعنی اللہ تعالیٰ کَرِ تَمہِ ساتہٕ اٮ۪سِسٹ تۄہہِ یُس بیٚیہِ کِس مُسلمانَس مَدَد کَرِ یا دُنیاہَس منٛز تٔمۍ سٕنٛز کانٛہہ مطلب رفاقت واتنایہِ تٔمِس تَمہِ ساتہٕ ییٚمہِ وِزِ تٔمِس سختی آسہِ اللہ تعالیٰ کَرِ تٔمِس کَمہِ ساتہٕ ییٚمہِ وِزِ سُہ سختی منٛز آسہِ یعنی اگر بہٕ آسہٕ سختی منٛز قیامتٕکۍ دۄہ اللہ تعالیٰ کَرِ مےٚ مَدَد اِنشاء اللہ تہٕ بیٛاکھ چیٖز اوس اَتھ منٛز یہِ زِ مَدَد کَرُن گوٚو یہِ تہِ زِ اَکھ أکۍ سٕنٛدۍ گۄناہ چھُپاوٕنۍ ییٚلہِ أسۍ چھِنا أسۍ کَران استعمال اورہ اورہ مطلب گوٚو یہِ چھُنہٕ ضروٗری کینٛہہ مطلب اَکھ مطلب چھُ اَتھ یہِ زِ اورہ گٔے تِم پرٛایویٹ پاٹٕس ٹھیٖک چھا اورہ مطلب گوٚو پرٛایویٹ پاٹٕس بیٛاکھ مطلب چھُ اَتھ منٛز یہِ زِ اورہ مطلب گوٚو یہِ تہِ زِ یُس نہٕ بیٛاکھ چھُ یَژھان بیٚیہِ کِس وٕچھُن فار ایٚگزامپٕل بہٕ چھُس نہٕ یَژھان اگر بہٕ کینٛہہ گۄناہ کَرٕ بہٕ چھُس نہٕ یَژھان بیٚیہِ کِس گژھِ پَے لَگٕنۍ تَتھ تہِ چھِ وَنان اورہ ٹھیٖک چھا اس لیے اگر کانٛہہ خبر تۄہہِ ما آسیو سُہ حدیٖث ووتمُت یُس مےٚ پٔتمہِ لَٹہِ سوٗز یعنی یَتھ منٛز رسول پاک صلی اللہ علیہ وسلم چھِ فرماوان زِ یُس ہسا شخص
بیکس نفر سند بیکس بلیور سند بیکس مومن سند یہ کہ نقص چھپائے یعنی کہ گناہ چھپائے اللہ تعالی چھپائے تم سین گناہ کتے روز محشر اسمس قیامت اسمس اللہ تعالی دین اس توفیق اس گسو بیکس اپریشییٹ کریں بیکس یہ گناہن پٹ نہ اپریشییٹ کروں کہ مطلب تم سین اچھائیں پٹ اگر تم اسمس کہ اچھائی چھ کہ چھ نفر آسان کہ چھ نماز آسان پڑھا مگر تھوڑا بہت آسان پتہ یہ ریکارڈ تہ بوزان یا کہ تہ مطلب غلط کام کران یا کہ نقص آسان تم سن پرسنالٹی مس مگر اس گسو اصل بچھ اس گسو اصل بچھن کیاز کہ یہ سکیل چھنا اچھائی ہند یل تمس پتہ ریلائز گسے نہ بوچھس کن غلط کران سو گسے ڈاؤن یس غلط ہے سو گسے ڈاؤن یس ہو اس اصل اس سو گسے ہور یعنی تم سن پرسنالٹی مس ین تم چینجز تو بہ کر تہ سارے وز بیچ پنس پانس تہ ون بیس مز وچن اصل تاکہ اس بچو روز معاشر مز ان شاء اللہ بیس سن گناہ یا بیک سن خطا معاف کریں بیک سن خطا چھپاون تاکہ سن گناہ سن خطا کرے اللہ تعالی روز معاشر مز معاف ان شاء اللہ تو یہ اس پتمہ لٹک اک یہ چیز اس میں مشیت اس کو تو آج اس پران سورہ قریش سورہ قریش چھو واریہ اہم سورہ یہ چھو اکھ ہتھ شیم سورت قرآنی ترتیب لحاظ چھو یعنی یس اس مصحف چھو تم ترتیب لحاظ چھو یہ اکھ ہتھ شیم سورت تو اتھ مز چھو اللہ تعالی یمن قریش کین لوکن یاد دہانی کران زِ یہ گھر کم سند چھو یعنی یس کعبہ چھو امیک رب کس چھو بیس یس تہ یہ یس تہ گلوری چھو یعنی یس تہ یزت چھو سہ کم باپت چھو سہ کم ذریعہ چھو سہ چھ امی ذریعہ کہ یو آر دا پروٹیکٹرس ناٹ پروٹیکٹرس یو آر دا کیپرس آف کعبہ یعنی تو چھو رچھ یعنی تو چھو ات دیکھ ریکھ کران کتھ کعبہ شریفس چھو تہ دیکھ ریکھ کران تمچ تمیک یزت کیا چھو تہ تو چھو رٹان تمیک یزت کم نش یعنی یم باقی قبائل اس ات تم اس من ات باپت یزت کران یم ہسا چھ اس حج وز تھوان سوری میسر ٹھیک چھا بی یہ چھن یوت یوت کی یہ چھن قریش یوت کی یہ چھ ہر اکس شخصس یس تہ نان بلیور چھ تمس چھ یہ سورہ ایڈریس گسان زی ژ وچھ چون حقیقی معبود کس چھ اگر سہ چھ اگر اللہ تعالیٰ چھ حقیقی معبود تیل پزی ژے کم سنز عبادت کرن صرف تم سنزی صرف اللہ تعالیٰ سن ٹھیک چھا یت چھ سورس ناو قریش یہ چھ اکھ ہتھ شیم سور مگر حضرت ابن عباس رضی اللہ تعالیٰ عنہ فرماوان زی یہ ہسا چھ کنترہم سور اتھ منز چھ ہیور بون گسان بٹ ایز پر حضرت ابن عباس رضی اللہ تعالیٰ عنہ تم چھ ونان یہ ہسا چھ کنترہم سور یہ گو نازل کتہ مکہس مز تمہ وز اوس ستم وری نبوتک اتھ منز چھ ژور آیت لفظ چھ اتھ منز سدہ بیس چھ اتھ منز لیٹرس چھ اتھ منز ترستتھ یعنی یل اس یہ پران چھ یل یہ سور اس پران چھ امہ سۭتۍ چھ اس ملان کتیہ ثواب ست ہتھ تہ ترٕہ ٹھیک چھا یہ کر گو نازل اتھ منز چھ تھوڑا بہت اختلاف تھوڑا بہت زیادٕ تہ نہ کینٛہہ حضرت ضحاق حضرت قلبی یم چھ ونان زِ یہ ہسا چھ مدنی مگر واریاہ سکالر چھ ونان زِ واریاہ میجارٹی یس سکالرن ہنز چھ تم چھ ونان زِ یہ ہسا چھ مکی سورہ کیازکہ تم چھ دِوان یہ ایویڈنس زِ اتھ منز ہسا چھ لفظ یعنی سینٹینس گومت استعمال جملہ گومت استعمال رب ھذا البیت یعنی اس گھر کا یہ رب ٹھیک چھا رب ھذا البیت بیت چھ ونان گرس عربی منز چھ ونان بیت گرس ھذا گو یہ دس رب گو رب یعنی تم چھ دِوان یہ دلیل زِ اتھ منز ہسا چھ آمت رب ھذا البیت اس لیے یہ ہسا چھ مکی سور اگر نہٕ یہ مکی آسہِ ہا تیٚلہِ آسہِ ہا نہٕ اتھ منز یہِ آمُت رب ھذا البیت کینٛہہ بیٚیہِ تم چھِ ونان زِ اگر ہسا یہِ مدنی آسہِ ہا فار ایٚگزامپٕل أسۍ کرو یہِ کنسڈر دۄن مِنٹن خٲطرٕ یہِ ہسا چھُ مدنی تیٚلہِ آسہِ ہا نہٕ اتھ منٛز آمُت یہِ رۄبہ حضل بیت کینٛہہ تیٚلہِ گژھِ ہا نہٕ سُہ استعمال کینٛہہ ٹھیٖک چھا بیٚیہِ بیٛاکھ چیٖز یُس امیُک یہِ چھُنہ یُس امیُک موضوع چھُ ییٚمہِ سورُک موضوع
سُہ چھُ واریاہ رِلیٹ گژھان سُہ چھُ واریاہ واریاہ مطلب میل کھٮ۪وان کَتھ سۭتۍ سورہ فیٖلَس سۭتۍ سُہ تَریو تۄہہِ بٕتھِ اِنشاء اللہ فِکرِ سورہ فیٖلَس سۭتۍ کِتھ پٲٹھۍ چھُ سُہ یہِ میل کھٮ۪وان ٹھیٖک چھا أتھۍ سۭتی مطلب یۄس اَتھ مطلب میل چھُ نہ کھٮ۪وان سورہ فیٖل تہٕ سورہ یہِ قُریش أتھۍ منٛزٕے ٲسۍ کینٛہہ سکالر وَنان زِ یِم ہسا چھِ اَکٲے یہِ ہسا چھُ اَکوے سورہ سورہ فیٖل تہٕ سورہ قُریش کینٛہہ سکالر چھِ یہِ تہِ وَنان زِ یُس ہسا قۄرانٕچ کاپی ٲس حضرت عبی بن کعب رضی اللہ تعالیٰ عنہ ہسا اَتھِ تَتھ منٛز ہسا ٲسۍ یِم سورہ اِکوٹے لیکھِتھ یعنی یِمن منٛزس اوس نہٕ بسم اللہ لیکھِتھ کِہینۍ ٹھیٖک چھا ییٖژاہ اِمپارٹنس چھِ اَتھ سورس یہِ سورٕ سَمجنہٕ خٲطرٕ چھُ اَسہِ تھوڑا بہت پَتھ گژھُن یعنی اَمیُک بیک گراوُنٛڈ چھُ ضروٗری زانُن تاکہِ اَسہِ تَرِ یہِ فِکرِ یہِ سورٕ کِتھ پٲٹھۍ آو سورٕ کِتھ پٲٹھۍ گوٚو نٲزِل اَمیُک بیک گراوُنٛڈ یہِ کیازِ گوٚو نٲزِل ٹھیٖک چھا یُس قُریشُک یہِ اوس نہ یہِ مطلب یُس قبیٖلہٕ اوس قُریشُک یِم قُریشٕکۍ قبیٖلہٕ ٲسۍ زٕ ژور قبیٖلہٕ ٲسۍ اَتہِ یِم ٲسۍ چھٔکرٲوِتھ یعنی یِم ٲسۍ نہٕ أکسٕے جایہِ کینٛہہ یِم ٲسۍ چھٔکرٲوِتھ اکھ اوس ییٚتہِ نَس بیٛاکھ اوس بیٚکِس جایہِ بیٛاکھ اوس بیٚکِس جایہِ مطلب یِمن اوس فٲصلہٕ واریاہ تہٕ اَتہِ کیاہ اوس مطلب یوٚتَتھ تانۍ قُصَے بِن کلاب آو یعنی یُس بے امجد چھُ رسول پاک صلی اللہ علیہ وسلم ہُنٛد تِم آیہِ تہٕ تِمو کیاہ کوٚر ییٚلہِ تِمو یہِ حالت وٕچھِ اکھ قبیٖلہٕ چھُ ہوٚتنَس بیاکھ قبیٖلہٕ چھُ بیٚکِس جایہِ بیاکھ قبیٖلہٕ چھُ ہوٚتنَس مطلب یِم ٲسۍ چھٔکرٲوِتھ چھٔکرٲوِتھ أمۍ کیاہ کوٚر أمۍ سوٚمرٲیِم اِکوَٹَے أمۍ سوٚمرٲیِم اِکوَٹَے کیازِ کیازِ کہِ یوٗنِٹی اِز سٹرٛنٛگٕتھ یوٗنِیَن اِز سٹرٛنٛگٕتھ اِتحاد مےٚ طاقت ہے أمِس اوس تی موٹِو زِ أسۍ کیازِ روزو چھٔکرِتھ أسۍ روزو أکسٕے جایہِ ٹھیٖک چھا یُس أمۍ کیاہ کوٚر أمۍ کٔرۍ یِم سٲری جمع تہٕ أمِس کیاہ پیوٚو ناو أمِس دِتُکھ لقب ہے مُجمع دِتُکھ أمِس لقب یعنی یُس جمع کَرَن وول چھُ ٹھیٖک چھا أتھۍ منٛزٕے پیوٚو یہِ ییٚلہِ أمۍ جمع کٔرۍ أتھۍ منٛزٕے آیہِ یہِ مطلب یۄس سِٹی ٲس مکہٕچ سِٹی مکہُک شہر اوس أتھۍ منٛز آو یہِ اَصٕل پٲٹھۍ آفِشلی وجوٗدَس منٛز وۄنۍ ہسا پیوٚو اَتھ ناو مکہ ٹھیٖک چھا أمۍ کیاہ کوٚر اَتھ سۭتی أمۍ کٔرۍ یِم اور حج کَرنہِ ٲسۍ نہ یِوان یِم حٲج ٲسۍ اور حج کَرنہِ یِوان یعنی حجٕچ دٔلیٖل وَنہٕ بہٕ تۄہہِ پوٚتُس تہِ یِہُنٛد حج کیاہ اوس آسان یِم ٲسۍ پِپنہِ وایان یِم ٲسۍ مطلب نیکٕڈ یعنی یہِ پَلوو روٚستُے آسان یِم ٲسۍ کَران کعبُک طواف یِمن اوس مطلب باسان زِ یہِ ہسا چھُ حج وۄنۍ اکھ صوٗرت ٲس یِمو تھٲومٕژ اَتھ زِندٕ ٹھیٖک چھا یِم ٲسۍ یِوان اور یِم باقٕے عربٕکۍ قبیٖلہٕ ٲسۍ مطلب عربہٕ نٮ۪بر تہِ ٲسۍ یِم ٲسۍ یِوان اور طواف کَرنہِ بیٚیہِ حج کَرنہِ أمۍ کیاہ کوٚر گۄڈنٮ۪تھٕے سوٚمرٲے أمۍ یِم پَتہٕ کیاہ کوٚرُن پَتہٕ کوٚرُن یہِ مطلب أمۍ دوٚپ أسۍ ہسا کَرو ایٚرینٛجمینٛٹ یِمن خٲطرٕ حاجن خٲطرٕ کَرو أسۍ ایٚرینٛجمینٛٹ ٹھیٖک چھا بیٚیہِ کیاہ کوٚر أمِس ٲسۍ زٕ نیٚچِو یعنی عبدِ مناف بیٚیہِ عبدِ دار ییٚلہِ قُصَے گُزریو یہِ یۄس اتھارٹی ٲس یۄس مکہٕچ اتھارٹی ٲس سۄ کٕمن گٔے مطلب ڈِسٹرٛبیوٗٹ یعنی مُنتقل کٕمن گٔے سۄ گٔے یِمنٕے دۄن نیٚچوٮ۪ن مُنتقل یعنی کٕمنس منٛز عبدِ مناف بیٚیہِ عبدِ دار عبدِ دار اوس نہٕ تیوٗتاہ اِنفلُوینشَل کینٛہہ تیوٗتاہ فیمَس اوس نہٕ عبدِ دار کینٛہہ مگر عبدِ مناف گوٚو واریاہ اِنفلُوینشَل واریاہ فیمَس گوٚو سُہ واریاہ مشہوٗر گوٚو سُہ تٔمۍ سُنٛد مطلب سُہ گوٚو تِتھے سُہ گوٚو پَنٕنِس مٲلۍ سٕنٛدِ مطلب ییٚمہِ وِزِ قُصَے اوس زِندَے تَمہِ وِزِ گوٚو سُہ مشہوٗر ٹھیٖک چھا بیٚیہِ أمِس ٲسۍ لُکھ واریاہ عزت کَران کٔمِس عبدِ مَنافَس تُہۍ تھٲیزیو یاد عبدِ مَنافَس ٲسۍ ژور نیٚچِو کٔژ ٲسۍ ژور نیٚچِو ہاشِم عبدِ شمس المُطلِب بیٚیہِ نوفل ٹھیٖک چھا بہٕ وَنہٕ بیٚیہِ ہاشِم عبدِ شمس المُطلِب بیٚیہِ نوفل أمِس ٲسۍ بیٚیہِ مطلب عبدِ مَنافَس ٲسۍ ژور نیٚچِو ہاشِم عبدِ شمس المُطلِب بیٚیہِ نوفل ہاشِم اوس فادر کٔمۍ سُنٛد عبدالمُطلِب ٹھیٖک چھا ہاشِم اوس فادر عبدالمُطلِب سُنٛد عبدالمُطلِب کُس اوس رسول پاک صلی اللہ علیہ وسلم ہُنٛد بٕڈِبَب ٹھیٖک چھا
grandfather. You see, Hashim was Abd Manaf Sund Nechu, Godnuk Nechu. I'm the pay. Eska is Karana Akchis Kurb, Estikaro Tijarat. Eskaro Tijarat Kaite, Yus Yishu, any Sham Chu, Yus Messurchu, Eskaro Tethrotas Tijarat. Esgaso Tua, Eskaro Tijarat. Teacher Yim Mashriki, Yim countries as a Mashriki, Mamalik as a Bay Yim Sham was Tate. Bey was Misr. M dut idea. Eskaro tijarat. Atmos cash parway. Eskaro be biak cheese kum. Yimti zoruriat is in the gi cheese asan. Es anotim. Taki kahagase. Yim baki, Arabic yim baki, kabilachi, and peg. Mother Qurashim and peg kabilachi. Tim yen ood. Come on hen yim. Tim hen yimni. Yane. Pan tijarat karanim. Kada. Teacher. Bey, yet again Zorot Asi, Timhen, Yemening. Ye was time Karuk, Yane, Yemis Sasani, Mamlikat Us, Yane, Sasani Kingdom, Yus Farsich, Sasani Kingdom Us. Time is Osi Wacht, Yemis Timo Us capture Kormutsu, Yatesmananche, Angris, but international trade. Yane Yus international trade Us, Timwe, Kabzu Kormutat. Thiksha, matlab shumal side yani north side be us mashriki side so ostim we korum be atmazeshum romans te timotheus ek taraf kabz kormut us sasani lafz chu sasani lafz milyo tay katmas alama iqbal rahimullah sindis shikwas mas us timo shikwa chu lokmut tahmas milyo tay jawab iran be turani the sasani bhi the تہ تاتھ مز ملیو تہ امیک یہ ذکر ٹھیک چھا اتھ مز اوس بہ یت مطلب یم یم عرب پٹھ شامستان اس نہ بہ یہ کیشمس ناو مصرستان اتھ مز اوس بحیرہ عرب یت اس انگریز پٹھ چھونا ریڈ سی یہ روٹ اوس اپر تی وان ٹھیک چھا اتھ اس ونا مگر ساؤدرن روٹ یم باقی عرب کیم قبیل اس نہ باقی عربک قبیل تم کیا اس مطلب یم وز تم اس گسان پن یہ کاروان ہے مطلب یہ قافلہ ہے اور مطلب کون جائے ٹریڈ کرنے یعنی تجارت کرنے تمن اوس تیوتا ریسپیکٹ یوان کرنا یوتا قریش کس قافلس قریش کن لوکن اوس یوان یہ عزت کرنا تمن اوس مطلب تم اس ونان مطلب کشنا ونان ہے چکم سنس پیٹ چھ کیسے اس نہ منان ہے لکچار سے چکم سنس پیٹ چھ میں سے ہم سنس پیٹ اتزانن ہو تزانن ہے اگر قریش تم ساتھ نہ ہوئی تو من ہے آئی ایم فرام قریش ہی واز لائک ریلیوڈ تم سے سم تراما یالا کیاز کہ یم ویز کیفلس مز اس نہ گسان ات اوس واریا خط چھ روزان چھ اس لوٹن اس مارن اس نن سوری سامان مگر یم ساتھ تم منان اس آئی ایم فرام قریش مطلب یہ اس تمہ سات برانڈ اخس قریش تمس اس ات لاگان کہین مطلب رادر دین ہی واز ریسپیکٹڈ تمس تم عزت کران کیاز کہ ہسا کعبک مطلب کعبک دے آر دا کیپرس آف کعبہ یعنی مطلب رش کران کعبس مطلب چھلان چھکان کعبس یہ ات واتان کعبس ٹھیک ہے امی ذریعے اس من کیا ات مز عزت بیے یم وز حج اس آسان یم اس کران یمن واریہ عزت یم وز حج اس آسان قریشک لوک اس روزان کھڑا قریشک یم بڑ بڑ لوک اس مطلب بڑ بڑ لیڈر اس روزان کھڑا کیاز کہ سو ایز ٹو سرو دیز پیپل ٹھیک ہے تو امی سیت اس یمن یہ فائدہ ملان یہند قافل اس گسان اصل پہ یم وز قریش اس پن قافل نیران ہیت کن جائے شامس کن مصرس کن یا بی کن علاقس کن یمن اس نہ کہین ڈینجر روزان یم از دپان ہے نسا وی آر دا کیپرس آف کعبہ وی ڈونٹ نیڈ ٹو فیئر اس آرام سان اس کر نہ کہین کی وی جسٹ نیڈ ٹو سے دیٹ وی آر فرام قریش اس قریش ٹھیک چھا ات کیا کور اس ہاشم اس ایم تل ات فائدہ کیا فائدہ تل ایم دپ ہے یہ ہسا مطلب اس سون تجارت یہ ہسا ہوتن وی بڑھ ون کیا پہ کر اس پہ یہ تھوڑا پھیلاؤ ایم کیا کور ایم رٹ پن تر بھائی تم رٹن شریکس
مطلب یم ایس اتی لیڈر بڑ بڑ لیڈر کم کم بھائی ایس اکھ اوس ہاشم پان بی اوس عبد الشمس بی اوس مطلب بی اوس نوفل ایم دبی من ترانوینی بھائی ہے اس کرو ایک وٹے کار وان کیا کور ایم ایم کور پان پان تھو ایم کپر ایم دب بسا رٹس شام مطلب بس سنبھال شام یا پور بزنس آ شام سنبھال سوئی عبد الشمس دتو کت نجاشی سند اس نجاشی سند ایریا اس امس دتک سوئی ایریا اس مطلب اس تمس دتک یمن مطلب تمس دپک ہے ژ سنبھال سا یمنک سائڈ اس نوفل اس تمس دتک کس اس عراق تو ایران اس تمس دتک سو سائڈ تمس دپک ژ کر اپری تجارت مطلب ژ کرک مطلب یو ویل بی دا مینیجر آف دیز ٹو گارمنٹس ٹھیک ہے دیز ٹو ایریاز یو ویل بی مینیجنگ أتھ پٮ۪ٹھٕے کیٛاہ پیوٚو یِمن ناو یِمن سۄنوٕنی بارنن یِمن پیوٚو نہٕ یِم بَنے گۄڈٕ یہِ واریاہ مشہوٗر یِمن پیوٚو ناو متجیریٖن متجیریٖن گوٚو تجارت کرنے والے ٹھیٖک چھا یِمن پیوٚو اکھ لقب بیٚیہِ پیوٚو یِمن ناو یِم باقٕے قبٲیل ٲسۍ تِمو دیُت یِمن ناو اکھ متجیریٖن بیٚیہِ کیاہ دیُتُکھ ناو اصحاب الایلاف سُہ لفظ ایلاف چھُ آمُت یتھ منٛز تہِ انشاء اللہ ونو سُہ لفظ چھُ آمُت یتھ منٛز یِمن کیاہ ٲسۍ ونان اصحاب الایلاف یعنی یِم ماے محبت تھاون وٲلۍ ٲسۍ یِم ماے محبت بٲگراون وٲلۍ ٲسۍ ٹھیٖک چھا تہٕ أتھۍ سۭتی گوٚو یِمن مطلب عزت مِلیو یِمن یِم بنے انٹرنیشنل پٔرسنیلٹیٖز ٹھیٖک چھا یُس یِمن بِزنِس رِلیشن ٲسۍ نہٕ شامس سۭتۍ مِصرس سۭتۍ فارسس سۭتۍ یمنس سۭتۍ بیٚیہِ حبشس سۭتۍ تہٕ یِمن مِلے واریاہ یِم مطلب یِمن مِلے واریاہ اپرچونِٹیٖز یعنی یِمن مِلے واریاہ مواقع یِم گٔے مطلب یُس تَتیُک کلچر اوس یُس یُس تَتِچ تہذیٖب ٲس سُہ کوٚر یِمو تھوڑا ایٚکسیپٹ بیٚیہِ مطلب ایٚکسچینج گوٚو یِمن مطلب اولڈ کلچر دیُت یِمو تِمن تِہُنٛد کلچر تہِ روٚٹُکھ پانے مطلب ییٚلہِ أسۍ گژھان چھِ نہ کُنہِ قومس منٛز کُنہِ مطلب کُنہِ جایہِ چھِ گژھان أسۍ چھِ آٹومیٹِکلی تَتیُک کَلچَر کَران تَتِچ تَتیُک طٔریٖقہٕ تَتیُک تہذیٖب کَران اٮ۪ڈاپٹ ٹھیٖک چھا اگر بہٕ وٕنکٮ۪نَس بیٚکہِ جایہِ چھُس تھوڑا بہت چھُ مےٚ تہِ تھوڑا کَلچَر کوٚرمُت اٮ۪ڈاپٹ اِن دَ ٹٔرمٕز اِن ٹٔرمٕز آف لینٛگویج اِن ٹٔرمٕز آف ڈرٛیسِنٛگ اِن ٹٔرمٕز آف اینی تھِنٛگ ٹھیٖک چھا یِم بَنے تِتھ پاورفُل یُس یہِ قبیٖلہٕ اوس یُس یہِ بوٚڑ بارٕ قبیٖلہٕ اوس یِم بَنے زَبردست پاورفُل مطلب یُس باقٕے قبٲیل ٲسۍ نہٕ باقٕے یِم قبٲیل ٲسۍ اورٕ یور تِم کَرہَن نہٕ یِمن سۭتۍ مان مان کِہیٖنۍ نہٕ تِم ہٮ۪کہٕ ہن نہٕ یِمن سۭتۍ مان مان کٔرِتھ یِم بَنے دولت منٛز بَنے یِم خطرناک مطلب زَبردست یِمن بَنے بَڑے دولت مطلب یُس یِمن مال اوس سُہ تہِ بَنیو واریاہ یِم بَنے اکھ أمیٖر اکھ قبٲیل ٹھیٖک چھا بیٚیہِ گوٚو اَمہِ سۭتۍ بیٛاکھ چیٖز اکھ اَہم چیٖز کیاہ گوٚو اَمہِ سۭتۍ ییٚمہِ وِزِ یِم اورٕ یور ٲسۍ گژھان سُہ گوٚو یہِ زِ یِمو اوٚن عراقُک رسم الخط عراقہٕ پٮ۪ٹھ اوٚن یِمو رسم الخط یعنی ییٚمہِ سۭتۍ پَتہٕ برونٛٹھس آو قۄران شریٖف لیکھنہٕ یِمو اوٚن سُہ عراقہٕ پٮ۪ٹھ یَتھ أسۍ انگریٖز پٲٹھۍ چھِ وَنان عراق ٹایل سکرِپٹ ٹھیٖک چھا أتھۍ سۭتی أتھۍ پٮ۪ٹھٕے فرمو رسول پاک صلی اللہ علیہ وسلم أکِس حدیٖثس منٛز تِمو دوٚپ زِ قادت الناس یعنی قُریش ہسا چھُ لوٗکن ہُنٛد لیٖڈر یعنی دے آر دَ لیٖڈٲرٕس آف مین بِکاز آف دِس بہٕ چھُسو تۄہہِ وٕنکیٚنَس یہِ ہِسٹارِکَل بیک گرٛاوُنٛڈ وَنان کیٛازِکہِ اَسہِ تَرِ یہِ پوٚتُس سَمٕجھ یہِ سوٗرٕ کیٛاہ چھُ بیٚیہِ بیٚیہِ کِس حدیٖثَس منٛز ووٚن رسول پاک صلی اللہ علیہ وسلم زِ یۄس عربٕچ لیٖڈَرشِپ ٲس عربٕچ یہِ لیٖڈری ٲس سۄ ٲس گۄڈنٮ۪تھ کٕمَن اَتھِ یِم ہُمیرٕکۍ لُکھ ٲسۍ سۄ ٲس گۄڈنٮ۪تھ تِمَن اَتھِ پَتہٕ اللہ تعالیٰ ہَن تُج تِمَن پٮ۪ٹھ تہٕ دِژٕن کٕمَن قُریشَس یہِ چھُ اَمِچ رِوایت چھُ کَران حضرت علی رضی اللہ تعالیٰ عنہ کَتھ منٛز اِمام بایہقی چھُ یہِ رِپوٹ کَران ٹھیٖک چھا أتھۍ سۭتی یِم قُریش ٲسۍ یِم ٲسۍ واریاہ مطلب أتھۍ منٛزٕے مطلب یِہُنٛد بِزنِس گوٚو فٕلَرِش یعنی یِہُنٛد بِزنِس گوٚو واریاہ مطلب مقبوٗل گوٚو یہِ مگر ییٚمہِ وِزِ ابرہ سُنٛد یہِ اِوٮ۪نٛٹ گوٚو ییٚمہِ وِزِ ابرہا آو ہٮ۪تھ ابرہا ییٚمہِ وِزِ یَمنَس پٮ۪ٹھ آو سُہ کَرو أسۍ اِنشاء اللہ ہُتھ ییٚمہِ وِزِ سورہ فیل کَرو أسۍ ڈِسکَس تَتھ منٛز یی ابرہا سُنٛد ذِکر تَمہِ منٛز وَنہٕ بہٕ تۄہہِ وضاحت سان زِ ابرہا کُس اوس ابرہا اوس اَکھ یَمنُک بادشاہ ٹُو بی مور پرٛسایز رایٹ ناو سُہ اوس یَمنُک بادشاہ تہٕ
سو اوس یسان زِ کیازکہِ ٹوٗرِزٕم اوس زیادٕ مکہس منٛز سُہ اوس یَژھان زِ اور کیازِ چھُ گژھان لُکھ کَتھ قٕصَس پٮ۪ٹھ چھِ یِم گژھان لُکھ اچھا تیٚلہِ چھا یِم کعبہٕ خٲطرٕ گژھان لُکھ اس لیے بہٕ کرٕ اکھ چیٖز کٲم بہٕ وٕڑاو یہِ کعبہٕ تہٕ بہٕ کرٕ ہُتہِ نوٚو اِنسٹال تٔمۍ کَریو تہِ اکھ اِنسٹال مگر تَتھ منٛز کوٚر أکۍ مطلب غالِبن مطلب کینٛہہ مُفسریٖن چھِ لیکھان زِ سُہ ہسا اوس اکھ عربُکُے نفر یعنی قُریشی اوس سُہ قُریشکُے اکھ نفر اوس سُہ تٔمۍ کوٚر تَمہِ منٛز مطلب یہِ تٔمۍ کوٚر تَتھ منٛز مٔکریر یعنی تٔمۍ کوٚر سُہ خراب پَتہٕ ییٚلہِ تٔمِس پاے لٔج یہِ ہسا چھُ قُریشُک نفر یہِ ہسا چھُ اَتہِ مکہُک نفر سُہ آو اوٗرۍ ٹھیٖک چھا ییٚمہِ وِزِ اَبرہا آو مطلب ہٲتھی ہیٚتھ مطلب کَمہِ خٲطرٕ بہٕ ہسا کرٕ یہِ مِسمار نعوذ باللہ ٹھیٖک چھا اَمہِ وِزِ ٲسۍ یِم مطلب یۄس قُریشٕچ حالت ٲس یہِ ٲس زَبردست حالت مطلب یِم ٲسۍ پیٖکَس پٮ۪ٹھ پَنٕنِس تِجارتٕکِس پیٖکَس پٮ۪ٹھ ٲسۍ مطلب کٲشِر پٲٹھۍ وَنو أسۍ مطلب یِم ٲسۍ لَکھپٔتی تَمہِ ساتٕکۍ لَکھپٔتی کیازِکہِ یِمن اوس نہٕ فِکرِ تہِ کھسان کِہینۍ سورُے اوس یِمن ٹھیٖک چھا بیٚیہِ اگر سُہ اَبرہا گژھِ ہا اَتھ منٛز کامیاب سُہ کَرِ ہا نعوذ باللہ کعبہ شریٖفَس مِسمار اَتہِ کیاہ روزِ ہا پَتہٕ اَتہِ کیاہ روزِ ہا اَتہِ روزِ ہا نہٕ کِہینۍ نہ روزِ ہا کعبہ نہ روزِ ہا یِہُنٛد یُس یہِ عزت ٲسۍ نہ یِمن لُکھ کران یِم کَتھ پٮ۪ٹھ کرہن پَتہٕ لُکن ٹوٗرِزٕم کُس روزِ ہا اَتہِ مطلب ہٲج کَتھ خٲطرٕ یِہن پَتہٕ گوٚو یہِ گژھِ ہا سورُے مطلب ڈَن اینڈ ڈَسٹٕڈ یہِ مۄکلہِ ہا سورُے اگر اَبرہا آسہِ ہا تَتھ منٛز کامیاب گوٚمُت اگر نہٕ اللہ تعالیٰ ہن آسہِ ہا اَبرہَس شِکست دِژمٕژ اَبابیٖلو ذٔریعہٕ گوٚو اللہ تعالیٰ چھُ یَتھ منٛز یہِ دِوان مطلب یِمن ہیٚس زِ اگر اللہ تعالیٰ ہن آسہِ ہا تَمہِ ساتہٕ اَبرہَس یوٚژھمُت زِ سُہ کَرِ ہا مِسمار کعبَس تُہنٛز یہِ وٕنکیٚنَس یُس یہِ یَزت چھُو تۄہہِ لُکھ کران سُہ کَتہِ روزِ ہا تُہنٛز یہِ بٔڑیٖمی ہاوٕنۍ اَسہِ ہسا چھِ کٕم تانۍ أسۍ چھِ قُریش یہِ کَپٲرۍ روزِ ہا مطلب اَتہِ روزِ ہا نہٕ پَتہٕ کٕہٕنۍ یِمن ییٚتہِ اوس خیال زِ اہن سا آ اللہ تعالیٰ چھُ رۄب حاضل بیت یہِ ہسا یُس ییٚمہِ کعبُک مٲلِک چھُ سُہ ہسا چھُ اللہ تعالیٰ یُس ییٚمہِ کعبُک خٲلِق چھُ یعنی پروردِگار چھُ سون سُہ ہسا چھُ اللہ تعالیٰ سُہ روزِ ہا نہٕ تیٚلہِ کِہینۍ تہٕ سُہ گژھِ ہا مطلب مِسمار گژھِ ہا سُہ تہِ سُہ کانسیپٹ تہِ گژھِ ہا مِسمار تہٕ أتھۍ سۭتی اگر تٔمۍ آسہِ ہا تہِ کوٚرمُت مطلب اگر تہِ آسہِ ہا سَپدیومُت اور یِہن پَتہٕ حبشِک یِہن مکہس منٛز پَتہٕ یہِ ہا روم تہِ یِم رومی لُکھ آسان تِم کَرہن یُس تِجارتُک روٗٹ اوس یِمو قٲیِم کوٚرمُت یعنی شامُک روٗٹ یعنی شامُک تہٕ مکہُک روٗٹ یُس یِمو قٲیِم اوس کوٚرمُت سُہ کَرِ ہا کُس قبضہٕ سُہ کَرِ ہا رومی یِہن تہٕ تِم کَرہن سیوٚد قبضہٕ اَصٕل پٲٹھۍ کیازِکہِ یِم گژھن سیوٚد بیٖک یِم واتَن بیٚیہِ تَتھ سُچویشنہِ منٛز یۄس قۄسَے بِن کلاب سٕنٛدِ برونٛٹھ ٲس ٹھیٖک چھا یِم واتَن بیٚیہِ تَتھ سُچویشنہِ منٛز تٔتی چھُ اللہ تعالیٰ یِمن ہیٚس دِوان زِ تُہۍ ؤنۍتو مےٚ اکھ چیٖز یُس 60,000 اَبرہ سٕنٛدۍ یِم جنٛگجوٗ ٲسۍ یعنی یِم فوج اوس 60,000 اَبرہ سُنٛد تٔمِس کٔمۍ دِژ شِکست بیٚیہِ شِکستہٕ کیاہ ٲس مکہ پٮ۪ٹھ گٔے تِم یَمن برابر مطلب تھلان تھلان یَتھ أسۍ وَنان چھِ نہ کٲشِر پٲٹھۍ تھلان تھلان مطلب دے وینٹ آن فالِنٛگ اینڈ ڈایِنٛگ باے دَ وے سایڈ مطلب تِم ٲسۍ مطلب مَران یِتھَے پٲٹھی تیٚلہِ یَمن یوٚتتھ تِم وٲتۍ یَمنَس تانٮ۪تھ برابر ٲسۍ تِم مَران یہِ کٔمۍ دِژ شِکست تِمن کٔمۍ دِژ یہِ شِکست بیٚیہِ سارنٕے گوٚو تَمہِ ساتہٕ احساس زِ ہے نَسا نہ مطلب اگر تۄہہِ بہٕ وَنہٕ تۄہہِ اِنشاء اللہ ییٚمہِ وِزِ أسۍ سورُے فیٖل کَرو ڈِسکَس زِ حضرتِ عبدالمُطلِب ییٚمہِ وِزِ تِمن اَبرہا آو اَبرہن دوٚپنَس سیوٚد مےٚ چھُ یہِ چون یہِ کعبہٕ کَرُن یہِ مِسمار نعوذ باللہ اَبرہن ووٚننَس پَتہٕ ٹھیٖک چھُ میون گَرٕ چھُ ہُہ یہِ چھُ خۄدا صٲبُن گَرٕ اگر تٔمِس آسہِ یَژھُن تہٕ سُہ کَرِ یہِ اگر نہٕ مطلب بہٕ چھُس پنٛنِس گَرَس ذِمہٕ دار بہٕ چھُس پنٛنٮ۪ن یِمن اوٗنٛٹن ذِمہٕ دار مےٚ دِ تہٕ پَنٕنۍ اوٗنٛٹ واپَس بہٕ نیرٕ ہا سُہ چھُ وَنان أمِس ہے ژٕ چھُکھ بیکل اِنسان مےٚ باسیٚو ژٕ چھُکھ ہے عقل منٛد اِنسان ژٕ کیازِ چھُکھ مےٚ وَنان مےٚ گٔے راے ژٕ چھُکھ وَنان ہے ژٕ وَنکھ مےٚ ہے نہ نہ یہِ مہ کر کِہینۍ مگر ژےٚ مےٚ باسیٚو ژٕ چھُکھ ساروی کھۄتہٕ بیکل یہِ کیاہ دوٚپنَس یہِ چھُ کعبُک مٲلِک چھُ کعبُک یہِ یُس اگر
یُس یہِ چھُنہ بیت اللہ یعنی رۄب حاضل بیت یعنی اَمیُک رۄب کُس چھُ سُہ ہسا چھُ اللہ تعالیٰ بہٕ کیازِ ہٮ۪مہٕ غم یہِ چھُ تٔمۍ سُنٛد اگر سُہ یَژھان آسہِ اَمیُک مِسمار گژھُن بہٕ کیاہ کَرٕ بہٕ کُس چھُس اَمہِ نون تہٕ پَتہٕ کیاہ کَرے ہُمۍ دوٚپنَس مےٚ دِ پَنٕنۍ اوٗنٛٹ یِم واپَس بَس بہٕ گژھٕ تٔتھۍ منٛز خۄش ییٚمہِ وِزِ اَبرٲہَس مِلے شِکست پَتہٕ گوٚو سارنٕے یقیٖن ہے نہ سا اللہ تعالیٰ چھُ اَمیُک رۄب اللہ تعالیٰ ہن ہسا بَچٲو أسۍ ٹھیٖک چھا بیٚیہِ تَمہِ پَتہٕ بَڑیو یِمن قُریش کٮ۪ن لُکن واریاہ عزت اَمہِ پَتہٕ بَڑیو واریاہ ٹوٗرِزٕم اوٚتانۍ اَگر یہِ تھوڑا بہت اوس گژھان اورٕ یورٕ کیٚنٛہہ مَگر اَمہِ پَتہٕ بَڑیو سورُے مطلب یِمن بَڑیو عزت ٹوٗرِزٕم بدلیو ٹوٗرِزٕم بَڑیو اَتہِ اور آیہِ لُکھ واریاہ تہٕ بیٚیہِ کیاہ گوٚو مطلب یہِ تہِ گوٚو اکھ چیٖز مِثال کے طور پر بہٕ چھُس قُریشُک مےٚ نِش چھُ بیٛاکھ نَفر نان قُریش یہِ چھُنہٕ قُریشُک نَفر کیٚنٛہہ اَگر نان قُریشُک نَفر پَکہِ ہا مطلب تَتھ تِجارت کِس روٗٹَس کُن تٔمِس لوٗٹ ہن آرام سان مگر اگر سُہ میانہِ پروٹیکشن منٛز آسہِ ہا می ایز اےٚ قُریش اگر بہٕ قُریشُک آسہٕ ہا مےٚ نِش آسہِ ہا نان قُریش تہٕ مےٚ سۭتۍ آسہِ ہا سُہ یَتھ وَتہِ منٛز تٔمِس لاگہِ ہا نہٕ کٕہٕنۍ اَتھ کیازِ کہِ مےٚ چھِ تٔمِس دِژمٕژ پروٹیکشن یہِ اوس عزت قُریشُک ییٚتہِ نَس چھُ یَتھ سوٗرَس منٛز چھُ اللہ تعالیٰ تی وَنان زِ تۄہہِ کٔمۍ دیُتنو عزت یوٗتاہ عزت یُس تُہۍ تھکان چھِو یُس تُہۍ أمیٖر بَنیوٕ تۄہہِ کٔمۍ دیُتنو یہِ عزت ٹھیٖک چھا تہٕ اسی لیے یَتھ سوٗرَس منٛز چھُ یی وَنان اللہ تعالیٰ زِ اگر تۄہہِ سیوٚد چھُو یقیٖن زِ یہِ ہسا چھُ سورُے مطلب یۄس اَسہِ ڈِگنِٹی چھےٚ یۄس اَسہِ گُلوری چھےٚ یۄس اَسہِ عزت چھُ یُس اَسہِ ایسٹیٖم چھُ یہِ ہسا چھُ صرف تہٕ صرف اللہ تعالیٰ سٕنٛدِ ذٔریعہِ دین وٹ ٹُو ڈوٗ ورشِپ اللہ وَل یعبُدوٗ رۄب حاضل بیت تیٚلہِ کٔرِو تٔمۍ سٕنٛزٕے عبادت یُس ییٚمہِ خانہ کعبُک رۄب چھُ تیٚلہِ کٔرِو تٔمۍ سٕنٛزٕے عبادت کیٛازِکہِ یہِ گوٚو تَمہِ ساتہٕ یِمن کٕلیر اہن سا آ وی وَر ناٹ کیپیبٕل ٹُو لایک resist the power of Abraha. The only was resistant was Allah. تٔمِس ہسا دِژ شِکست صرف تہٕ صرف اللہ تعالیٰ ہن تہٕ یا یِتھے پٲٹھی گوٚو یہِ سوٗرٕ نٲزِل تہٕ اَمیُک شانہِ نزوٗل ووٚن مےٚ تۄہہِ اَمیُک بیک گرٛاوُنٛڈ ووٚن مےٚ تۄہہِ اَمیُک تھیٖم ووٚن مےٚ تۄہہِ اَمیُک موضوٗع ووٚن مےٚ تۄہہِ تہٕ اِنشاء اللہ یِم ژور آیہِ تہِ کَرو أسۍ اِنشاء اللہ نَوِ اَتھوارِ ڈِسکَس اگر کٲنٛسہِ سوال آسہِ کیٚنٛہہ تِم وَنن اِنشاء اللہ اگر کٲنٛسہِ کانٛہہ سوال آسہِ تِم ہٮ۪کَن آرام سان پرٛژھِتھ یا کٕلیرِفِکیشَن آسہِ کانٛہہ کامٮ۪نٛٹ آسہِ اگر مےٚ پاے آسہِ بہٕ وَنہٕ تۄہہِ اگر نہٕ پاے آسہِ بہٕ کَرٕ بیٚیہِ معلوٗم اِنشاء اللہ تہٕ اَسہِ ہٲیِو سارنٕے یہِ سوٗرٕ لۄکُٹ سوٗرٕ یاد اَتھ منٛز چھِ ژور آیہِ تہٕ وَن آف دَ شاٹٮ۪سٹ سوٗرٕز اِن دَ قُرآن اِنٹرٛوڈَکٹری اِن ڈِٹیلٕز دَ نمبر آف وٲڈٕز لیٹٲرٕز لاینٕز اینٛڈ رِوٲڈٕز اوکے بہٕ کَرٕ بیٚیہِ تِم رِپیٖٹ یعنی ییٚمہِ سوٗرُک ناو چھُ قُریش یہِ چھُ اَکھ ہَتھ تہٕ شیٚیِم سوٗرٕ بَٹ حضرت اِبن عباس رضی اللہ عنہ چھِ فرماوان زِ یہِ ہسا چھُ کُنتٕرٛہِم سوٗرٕ یہِ چھُ مکی سوٗرٕ یہِ تہِ گوٚو تَمہِ ساتہٕ نزل ییٚمہِ وِزِ سٔتِم ؤری اوس نبوتُک اَتھ منٛز چھِ ژور آیہِ تہٕ ٹوٹَل الفاظ چھِ اَتھ منٛز سَداہ یعنی اگر واو تہِ گَنڈون أسۍ اَتھ منٛز چھِ کُنوُہ الفاظ بیٚیہِ ٹوٹَل لیٚٹٲرٕس چھِ اَتھ منٛز 73 یعنی ییٚمہِ وِزِ أسۍ پَران چھِ یہِ اَسہِ چھِ 730 ثواب گژھان سٲنِس اٮ۪کاوُنٛٹَس منٛز سٲنِس ٲخرَت کِس اٮ۪کاوُنٛٹَس منٛز ٹھیٖک چھا بیٚیہِ ما چھُ کٲنٛسہِ سوال کانٛہہ مےٚ چھُ وَمی تۄہہِ آسیو یہِ تھوڑا بہت یِوان سَمٕجھ اَمہِ سۭتۍ بہٕ چھُس پانہٕ مطلب پَران یِم کیٚنٛہہ تفاصیٖل تہٕ تۄہہِ نِش چھُس بہٕ پَتہٕ نِچوڑ کَران اَمیُک بیان بہٕ چھُس نہٕ پانہٕ سکالَر کیٚنٛہہ سَمجھیزیو نہٕ کیٚنٛہہ بہٕ چھُس سکالَر بہٕ چھُس پَران پانہٕ پَتہٕ چھُس تَمیُک نِچوڑ کَران تۄہہِ برٛونٛٹھ کَنۍ پیش مےٚ چھُ باسان اَسہِ چھُنہٕ کٲنٛسی سوال
repeat. Surah number she akate shayim. But as per Ibn Abbas radiallahu ta'ala anhu, tim chi farmawan zi yasa chu kuntrahim sur yani kuntrahim wahi chayi. Thik cha? Yi go surah nazil Makkah mas. Tam sad go yi nazil yem vizi satim vari os nabuvatuk. Atma chit suwar ayat be total alfaz shi atma sada. Agar waav ti gandun ta atma chitil kunuha alfaz. Total letters shi atma tru satat. Yani satat tru sawab. Thik cha? تو آسنو یہ یاد روت میں سے قسی کس اوس ہاشم کس اوس مطلب کس اوس ٹھیک چھا قسی اس کٹ کنے چھ اس ون بے تو ہے قسی اس زنے چھ عبد مناف بے عبد الدار بے عبد مناف اس چور نے چھ ہاشم عبد شمس المطلب بے نافل ہاشم اوس فادر عبد المطلب سن یعنی عبد المطلب کس اس رسول پاک صلی اللہ علیہ وسلم ہند بڑ باب ٹھیک چھا مے چھ ومے تو ای روز یاد انشاءاللہ اس سم کو بے نو ات پار ورچولی تو یم چ یم چور ایت کر بس پیش انشاءاللہ اس پر سوری سورہ عصر بسم اللہ الرحمن الرحیم والعصر ان الانسان لفی خسر الا الذين امنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر جزاكم اللہ خیر کثیرا السلام علیکم ورحمۃ اللہ